لاحق کیا تھی کرت اور پڑھنے طاقت سے ہونک معراج تھی پانا سید گئے ہم کلام تھی کرنا ہی کرنا ہی کہ گننا یہ قرآن یہ عام کتھا کیا یا تکی یعنی سورہ نجم چھ پڑھن تات منز تشی کے مثال ملن اس یا اس چھ پڑھن سورہ بنی اسرائیل سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد الاقصى اللہ تبارک و تعالی چھ گواہ پتی ہے کہ میں سے کرنو قرن حبیب صلی اللہ علیہ وسلم معراج بلکہ مختصر وقت اس مقص ونو گارج چھو نمریت چھ خاص اک ویلو تھا ون کچھ تھا ون ویلو اور یہ تریت اس مقص ٹوٹ نبی صلی اللہ علیہ وسلم خاص دعا کرن یوس دعا ایسی شو منگن مگر تمیج حقیقت وقص ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما كثيرا كثيرا الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله أما بعد قال الله تبارك وتعالى في القرآن الحكيم والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى من المسجد الحرام إلى المسجد الأقصى باركنا حوله وقال الله تبارك وتعالى أقم الصلاة لذكري وقال النبي صلى الله تعالى عليه وسلم الصلاة معراج المؤمنين أو كما قال صلى الله تعالى عليه وسلم اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما وحلما وفحما وألحقنا بالصالحين اللهم رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح
سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم اللهم ربي ارحمهما كما ربيانا صغيرا اللهم بارك لنا في رجب وشعبان اللهم بارك لنا في رجب وشعبان وبلغنا رمضان آمين برحمتك يا أرحم الراحمين ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين السلام عليكم ورحمة الله وبركاته الله تبارك وتعالى سنچي احسان يم الله پاکن اس پنس مقدس گھرس مز ين توفيق اور عطا الله پاک دين اس بار بار يور ين توفيق اور خصوصا کرن اللہ پاک اس پہنچن وقتن یورن نصیب اس یورت کرن اللہ پاک پنی فضل سیت پنی کرم سیت قبولیت عطا اصلی جو سوری قبولیت سیت اگر انسان خبر کوتا تکیری اللہ پاک سنجھ دربار اسم میلے اسنے قبولیت کین سے سوری چھے مزائی اگر کم کیسا انسان کری اللہ پاک سنجھ دربار اسم مزائی سے قبولیت ام انسان ان کو رواری کیا اس حضرت شیخ نور دی نورانی رحمت اللہ علیہ تی فرماؤن کیا فرماؤن رات دو پجے میں نفل اللہ پاک سنجھ عبادت کسرت سان کروں مشخص اللہ تبارک و تعالی سنجس حضور اسمز یت فکری مز کہ اللہ پاک اس میں قبولیت عطا کروں شاخ شار فرماؤن آد گسم اللہ تعالی قبولیت عطا کروں ونی اگر نہ اللہ تعالی ات میں قبولیت عطا کری تیلی چی ہونیس حس اعتبار تمیشن آختی اوے گس ہر سات خدای پاکس کیا منگن قبولیت قبولیت چی بڑ چیز یہ اس نبی پاک صلی اللہ علیہ وسلم تی دعا کر ورنہ ہر کا عبادت ہر کا قوم ہر کا نیکی ہر کا رزر یست نبی پاک صلی اللہ علیہ وسلم سن ذات اقدس من نیرنوس کرنوس سوریوس خدای پاک سن منش تابعی گس اللہ تعالی سن منش تابعی گسیا خدای سن رضا تابعی گسیا خدای سن خوشنودی تابعی گسیا سوری چاسن قبول لیکن تم آسن باوجود کیا اس منگن قبولیت پروردگارس منگن گس آج چی ریت تی بابرکت ریت چلن یمن ریتن چی فرماؤن حدیث پاکن اندر فرمو ٹوٹ نبی صلی اللہ علیہ وسلم یمن چونن حرمت اک ریت یعنی یم چی اللہ تعالیٰ اس نزدیک قابل احترام ریت محرم الحرام پیٹھ شوال المکرم اس محرم گوڑنک ریت چو آخری ریت چو ذی الحجہ یتمز حج انجام دیون حوی صاحبان یم ساری ریت چی برمیت پروردگار
اور ہر کا ریت چھ اللہ پاکس پسند اور ہر کا ریت چھ پنن اخ اہمیت تھون پنن اخ فضیلت تھون خدائی پاکس نزدیک اخ ویلیو تھون اخ قیمت تھون ہر کا ریت محرم الحرام چھ اخ خاص ریت یبن حضرت امام حسین رضی اللہ تعالی عنہ شہادت لب سجا خاص ریت اخ خاص مقام خدائی پاکس نزدیک تھون حج ذی الحجہ چھ اخ خاص ریت یت مز اخ اللہ پاک سن خاص حکم انجام چھ یون دن یت ون حجۃ البیت اللہ حج بیت اللہ سچ اخ ویلیو تھون لیکن اللہ پاکن فرمو مفہوم چھ کم بیش غالباً چھ حدیث قدسی ژور ریت چھ تم یم حرمت ریت چھ یمن اللہ پاکس نزدیک زیادہ احترام چھ خاص اخ مقام چھ خاص اخ ویلیو چھ اویس حضور صلی اللہ علیہ وسلم تی یمن ریتن خاص عبادت کرن تمن عبادت ہر سات آسن خاص حالانکہ روایتن اندر چھ اومت نبی پاک صلی اللہ علیہ وسلم یم سات عبادت خاطر کھڑا اس گسن نماز خاطر کھڑا اس گسن تین جن پائے مبارکن اس کیا کھسن ورم حالانکہ فرض اس نے پڑھن کیا واجب اس نے پڑھن کیا بلکہ تم نفل سے پڑھن پائے مبارکن کیا اس کھسن ورم اس کھسن ایک صاحب صبن دب آز کرا بو جرت نبی پاک صلی اللہ علیہ وسلم اس پت پڑھا بو نماز تمن کو شوق امزاد حضور صلی اللہ علیہ وسلم و نماز قدر کھڑا گئی سورہ فاتحہ کرو ختم ام پتلو سورہ بقرہ امیز گو گمان حضور صلی اللہ علیہ وسلم پڑھن کیا رکوت ام پت کرن یہ رکو لیکن حضور صلی اللہ علیہ وسلم جو سورہ بقرہ پڑھن امیز گو گمان گوڑنیش پار مقلائن ام پت حسا کرن رکو حضور پاک صلی اللہ علیہ وسلم مقلو گوڑنیش پار تے دیم پار تے ترین پار تے امیز صاحب صبح صاحب گاشی پیو پتھر یہاں تک کہ نبی پاک صلی اللہ علیہ وسلم پجی کمو بیش دون شپار کس پر دون شپار اکیس رکعت مز پت کے کرک رکو یعنی تمن عبادت باونی رتن آسن خاص لیکن نمن خاص رتن یمن حرمت ریت فرموک یمن مز اخ ریت چیون رجب المرجب تی تی یت رجب المرجب اس مز نبی پاک صلی اللہ علیہ وسلم اس اخ خاص مقام اخ خاص اعزاز او اللہ تعالیٰ سن طرف عطا کرن یت اس ونن چی میراج یت اس ونن چی میراج اللہ پاک سی سبدن ہم کلام اللہ تبارک و تعالیٰ سی سبدن ہم کلام اور تم نشانی کریک عطا یم نشانی انسان وچھے مرن پت مثال کے طور پہ نبی پاک صلی اللہ علیہ وسلم سو اللہ تبارک و تعالیٰ جنت اس حقوں وچھتے دنیا سے اندر جنت اللہ پاک کرن ہر کس نصیب اس جنت اشتی کرن عطا اور اس حقوں وچھتے دنیا سے من جنت نبی پاک صلی اللہ علیہ وسلم چھ حیات دنیا سے اندر چھ موجود اللہ تبارک و تعالیٰ حوق جنت و مشاہد کرنائی جانب و مشاہد کرنائی مختلف نشانیات حائد اللہ تبارک و تعالیٰ پنے قدرت سے سا اللہ پاک چھ قادر مطلق وہ اللہ کچھ بھی کر سکتا ہے تم اس پروردگار چھن کونسی پرسن کونسی مدد مانگن چھاکن نر کونسی مشور پرسن کونسی ضرورت نر لا مشیر لا زوال لا مثال تم سن مثال ہی میل لکن جائے نچہ اللہ تبارک و تعالیٰ سن جے ذات زوال ہی وہ ابتدا سے پاک انتہا سے پاک اول آخر ظاہر باطن تمام کنی چیز اس پر چھے اللہ تبارک و تعالیٰ اس کنٹرول تھی تمام کنی چیز جس تھی دنیا سے اندر اللہ تبارک و تعالیٰ بنو یہ سوری چھے اللہ پاک سن جس کنٹرول اس اندر اور یہ تو یہ اتنی کہ اللہ تبارک و تعالیٰ سنس کرسی یس تمام کائنات زمین و آسمان اس پھولی چھے یہ سے اس پرن چھے آیت القرسی وسیعہ قرسی جو سماوات والارض اللہ تبارک و تعالیٰ سن کرسی جو زمین اس آسمان اس فولیت یعنی کنٹرول چھ پروردگار سی وہ اللہ کچھ بھی کر سکتا سہ اللہ تعالیٰ ہے کیا چھ کریت اور پڑھنے طاقت سے ہونک میراج تھی پانا سید گئے ہم کلام تھی کرنا ہی
كرنائي كينا إيشو قرآن إيشن عام كثي كيا يا تكي يلي سورة نجم چه پارن تاتمز دشي كيا مثال ميالن اس يا إيش چه پارن سورة بني إسرائيل سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الله تبارك وتعالى شوز غوات بيتي كي ماسا قرنو پرن حبيب صلى الله عليه وسلم معراج بلکی مختصر وقت اسمز منو گارج چو نمریت چی خاص اک ویلو تھاون کچ تھاون ویلو اور یت رت اسمز اسٹوٹ نبی صلی اللہ علیہ وسلم خاص دعا کرن یس دعا استی چھ منگن مگر تمیچ حقیقت وکا سقز چھ سالن دلن اندر و اللہ ہی بہتر جانتا ہے کیا دعا اس منگن اللهم بارک لنا فی رجب و شعبان و بلغنا رمضان يا الله نقر عطا شابانج رجبج فضيلت امج برکت امج رحمت کرمي عطا يوس حضور صلى الله عليه وسلم دعا منن يت مبارك رتسمز يوس الله پاک نزدیک خاص ویلو تو قیمت چھتاون قابل احترام رت چھو قابل احترام کیا گو زبانی اتما قابل احترام گو یکی آت رتسمز گوسس بو روزنیز قصرت تھاون يعني كم بيش كسي يا ثمن بق كويتي بونس يا دادو روز در روزن أمسيد كيا قسمه أمسيد قسمه قوة حاصل يوز بابر كت أزمت والريات يوان والشو يا تيس حكم شيء الله تبارك وتعالى سين طرف لازمي سحكم أنجام ديون يا تيس منون شيء مايسيام ماي رمضان رمضان مبارك تات خاطر قسم تيار تم خاطر قسم اخ قوت طاقت حاصل مين پت کوین تے پریشانی درپیش روز در روز نس مس اوئی یہ قابل احترام مانن کیا چھ یت مس گوس انسان کم از کم کیا روز تھونی حضور صلی اللہ تعالی علیہ وسلم سن طریقے کاروس بلکہ ایک صاحب صبس کرغ نصیحت تے عرض کرو یا رسول اللہ صلی اللہ علیہ وسلم میں کہو کا نصیحت حضور صلی اللہ علیہ وسلم فرمو هر نماز کے بعد دو رکعت نفل پڑھنا پرس کو نماز پڑھو جی پڑھن زکات نفل اور دیم نصیحت کرو ہر مہینے میں اللہ کی رضا کے خاطر تین دن روزہ رکھنا پرت رات اس مزاج جی تھون کم از کم تر روز اور حضور صلی اللہ علیہ وسلم اس خاص عادت شریفہ اخرت عادت شریفہ تیموس يا اعلی اوصاف نے اللہ پاک نے بنمت بہترین عادت اس نے کرمی دتا لیکن عادت مبارک کیا ہے یمن سنت ونو تیموس یہ تیموس برسوار روز در روزن اور بیس تیم روزر چندروار روز در خاص کر کیا جس من دو روزن روز در امی غرض کہ اللہ پاک نے شواتن سون نام اعمال ہفتش دیری ہفتک احوال ہفتک اعمال شواتن چندروار تے برسوار گسن اللہ تبارک و تعالی سنجھ دربار اس مز پیش اور میرا دل یہ چاہتا ہے المین داری اللہ پاک نشواتی بخصوص کیا سن روز در مگر اچھن مسیام اس مز روز در روز ایسے ایس ایس کی بیٹھے بنو بس تھموت ایس کے میز ڈاکٹر نش گاسو تیم اس ڈاکٹر اس نش یوس ایس روز بند تھائی ایس کے کرو مائی رجب اس مز کرو روزنی اس کسرت يا مائی شعبان اس مز کرو روزن اس کسرت اور تمسید گسا اس قوت حاصل اور مے گسا سال تا آسان ماہ رمضان نو روز در روزم اور یہ مے چ خاص ویلیو تھو اس میں گڑے قرارز اخ چ رجب المرجب شعبان المعظم شا بیاخ چ رمضان المبارک بیاخ رت چ اخ چ ونن محرم الحرام محرم الحرام حرام چ ونن قابل احترام اس اتكين هوچنا مسجد حرام وہ قابل احترام مسجد یا سے جی احترام اس لائق عزت اس لائق قص مسجد یت خانے قاب چھوان اما ریتن منز گسے خاص روز دریون اخ معمول بناو اگر نے کم از کم تو ایک دو دے بے دو ایک روز در روز اگر نے ایک دو بے دو کم از کم زدو ترائیت روز در روز جی چون کہیں دی مسئلہ یہ کوئی مسئلہ ہی نہیں ہے ایگو مانن قابل احترام اور یہ سرعت اس مسجد اللہ تبارک و تعالی نبی پاک صلی اللہ علیہ وسلم اس خاص اینام یوس نے کون سے نبی اس کو تتکن عطا اتکن عطا قرن حضرت نبی پاک صلی اللہ علیہ وسلم اس یہ تس ونن چی میراج کیس ونن میراج مگر اچ میراج تھمت کیسن چیزن ناو مثال کے طور پر
تُہۍ بوٗزِو شانتی سان کَتھ. اَکھ چھُ اَسہِ معراج تھوٚمُت نا ییٚمہِ ساتہٕ شَتوُہ رجب المرجب آسہِ سُہ چھُ پَگاہ. اَتھ چھُ پٕنٛژٕ پَگاہ چھُ شَتوُہ رجب المرجب اور أتھۍ رٲژ منٛز گوٚو نبی پاک صلی اللہ علیہ وسلم معراجَس سَتووُہِم راتھ چھُ یِوان ماننہٕ. اَسہِ چھُ معراج تھوٚمُت یَتھ ناو پَگاہ ہَسا چھِ بَٹوار یا پَگاہ کوٚر حضوٗر صلی اللہ علیہ وسلم معراج. اَتھ اَنو پانٛژھ شےٚ سِنۍ تہِ کھٮ۪مو. اَتھ چھِ أسۍ معراج تھاوان ناو. دٔیِم معراج تھوٚوُس یَتھ ناو تُہۍ بوٗزِو شانتی سان. پَتہٕ چھِ أسۍ وَنان نٮ۪برٕ کَنۍ ووٗڑ شُر یا أسۍ چھِ یہِ تہِ ہٮ۪کان ؤنِتھ أمۍ حظ یہِ ہسا گوٚو مُخالِفت, یہِ نہ سا چھُنہٕ ماننہِ, تُہۍ بوٗزِو دیانہٕ سان. دٔیِم معراج تھوٚوُس یَتھ ناو أسۍ گژھو درگاہ یا أسۍ گژھو کھِرَم یا باقیَن جایَن گژھو أسۍ زِیارتَس اور تَتہِ اَنو مۄنجہِ گُلۍ تہٕ پَراٹھ بیٚیہِ حٔلوٕ دِمو پَنٕنِس عیالَس. یہِ تہِ گوٚو معراج. لیکِن ییٚلہِ أسۍ احادیٖث پاکَن کُن وٕچھان چھِ, نبی پاک صلی اللہ علیہ وسلم کوٚر منع بیک وقت اکھ مرد تہٕ اکھ غیر مُستوٗرات أکسٕے جایہِ جمع گژھان. سِوایہِ چھُ اِجازت شریعتن تھوٚمُت حج کٮ۪ن ایامن منٛز یا عُمراہَس دوران چھِ شریعتن گُنجٲیِش تھٲومٕژ اَتٮ۪ن ہیٚکن مرد تہٕ مُستوٗرات بیک وقت روٗزِتھ, لیکِن تِم تہِ پردَس اَندر. مگر یۄس معراجٕچ اکھ اصلی خاص یُس پیغام اَسہِ تانۍ واتنو ٹاٹھ نبی صلی اللہ علیہ وسلمو یُس تِمن اللہ پاکن کوٚر عطا, سُہ چھُ مین پیغام, خاص پیغام, سۄ چھِ نماز. کَتھ چھِ نماز یَتھ مُتعلِق پَتہٕ حضوٗر صلی اللہ علیہ وسلمو فرمو تہِ احادیٖثِ مُبارک, الصلاۃ معراج المؤمنین, نماز چھِ مومِنن ہُنٛد معراج. بٔلکہِ أڑۍ خۄداے سٕنٛدۍ ٹٲٹھ چھِ کِتابن اَندر فرماوان, صحابہ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ حظ گٔیوٕ ہم کلام اللہ تبارک و تعالیٰ سۭتۍ, تۄہہِ کوٚروٕ پروردِگارس سۭتۍ مُلاقات اور سانہِ خٲطرٕ کیاہ اوٚنوٕ تۄہہِ تورٕ؟ اور حضوٗر صلی اللہ علیہ وسلمو فرمووُکھ, صحابہ مےٚ نے اللہ کے ساتھ ایک مرتبہ مُلاقات کی, تُہۍ ہیٚکِو پنٛنِس پروردِگارس سۭتۍ دۄہس پانٛژھ لَٹہِ مُلاقات کٔرِتھ. سُہ کَمہِ شکلہِ منٛز؟ سُہ ہیٚکِو تُہۍ نمازِ ہِنٛدِ شکلہِ منٛز پروردِگارس سۭتۍ مُلاقات کٔرِتھ. اَتھ چھُ حدیٖث پاک تہِ أکِس جایہِ گواہ, حضرت علی کرم اللہ تعالیٰ وجہ چھِ فرماوان, جب میرا دِل یہ چاہتا تھا کہِ اللہ تبارک و تعالیٰ کے ساتھ مےٚ کلام کرُن, بہٕ گوٚژھُس پنٛنِس پروردِگارس سۭتۍ کلام کرُن, کتھ کرُن, مےٚ قرآن پرتا تھا, کیونکہ قرآن اللہ کا کلام ہے, یہِ چھُ پروردِگار سُنٛد کلام. ییٚلہِ میون دِل اوس یژھان کہِ اللہ تعالیٰ گوٚژھ مےٚ سۭتۍ کلام کرُن, تمہِ ساتہٕ اوسُس بہٕ نماز پران. بلکہِ کِتابن اندر چھُ آمُت کہِ ییٚلہِ اِنسانس نزدیٖک چھُ آسان, اَسہِ نزدیٖک چھُ اللہ پاک تمہِ ساتہٕ ساروی کھۄتہٕ قریٖب آسان ییٚمہِ ساتہٕ أسۍ نمازِ منٛز چھِ قرآن پران, یعنی قیامس منٛز چھِ آسان یہِ پَتہٕ الحمدُ شریٖف, اَمہِ پَتہٕ کانٛہہ کانٛہہ سورت شریٖف شروٗع, اَمہِ ساتہٕ چھُ یہِ اللہ پاکَس واریاہ نزدیٖک آسان. اور دٔیِم نزدیٖک چھُ آسان ییٚمہِ ساتہٕ یہِ سجدَس نِش سُہ پَنُن کَلہٕ چھُ ترٛاوان. بٔلکہِ أڑۍ علماء کِرام چھِ فرماوان اَمہِ ساتہٕ چھِ یہِ اللہ پاک سٕنٛدٮ۪ن پایے مُبارکَن تَل آسان. پَتہٕ چھِ یہِ پَران سبحان ربی العالی, پاک چھِ سۄ ذات یۄس ساروی کھۄتہٕ اعلیٰ تہٕ بُلنٛد ذات چھِ. یہِ پَرِ نہٕ پَتہٕ اِنفرٲدی نمازو منٛز ترٛیٚیہِ لَٹہِ, أمِس چھُنہ یقیٖن ییٚلہِ أمِس آسہِ ییٚمہِ کَتھِ ہُنٛد کہِ پروردِگار سٕنٛدٮ۪ن پایے مُبارکَن نِش چھُ میون کَلہٕ وٕنکٮ۪ن. یہِ پَرِ پانٛژِ لَٹہِ, یہِ پَرِ سَتہِ لَٹہِ, یہِ پَرِ نَیہِ لَٹہِ, یہِ پَرِ کَہہِ لَٹہِ سبحان ربی العالی. یہِ کَمہِ تھپ تھٲر یُس مین پیغام معراج چھُ سۄ چھِ نماز. اسرات معراج المؤمنین یَتھ حضوٗرو فرمو پَتہٕ کیاہ کوٚرمُت صحابہ, میانٮ۪ن چشمانہِ مُبارکن ہِنٛز ٹھنڈک چھِ نماز. اگر تُہۍ یژھِو مےٚ آرام پوشناوُن, میانٮ۪ن چشمن یا یہِ شہجار واتناوُن, سُہ ہیٚکِو تُہۍ واتنٲیِتھ بس کمہِ ذٔریعہٕ؟ نماز ہِنٛدِ ذٔریعہٕ. تہٕ ٲخرس تہِ کٔرِتھ یِہوے نصیٖحت, ییٚمہِ ساتہٕ دُنیا منٛز رۄخصتی ہُنٛد وقت ووت, دُنیا منٛز ظٲہری تہٕ تشریٖف نِنُک وقت ووت, تمہِ ساتہٕ تہِ فرمو صحابان ییٚمہِ ساتہٕ نہٕ زبانہِ مُبارک ٲسۍ نہٕ پوٗرٕ کلام تہِ کھسان کِہینۍ حضوٗر صلی اللہ علیہ وسلمس, تَمہِ ساتہٕ تہِ فرمو کیاہ فرمو, اَسلام اے صحابہ, نِماز کو قایِم رکھنا, نِماز کو قایِم رکھنا, نماز کو قایِم رکھنا, یِم بیٚیہِ تُہُنٛد ماتات آسن تِمن سۭتۍ کٔرزیو رُت سلوٗک. مگر ییٚلہِ أسۍ وٕچھان چھِ أسۍ کِتھ حالتن منٛز, أسۍ چھِ یِوان نٮ۪ماز منٛزٕے زیٖرو ماننہٕ. کَتھ منٛز چھِ یِوان ماننہٕ زیٖرو؟ نٮ۪مازِ منٛزٕے. یَتھ نٮ۪مازِ فرمووُ ٹاٹھ نبی صلی اللہ علیہ وسلمو,
الصلاة عماد الدين نماز دينو تھم يعني تھم نبر کرو کس کمزو یہ کیا کہتے ہیں الصلاة عماد الدين نماز دينو تھم اور یہ تے فرمو کہ اس میں 5 منٹ تو بول کے حدیث پاک بیان کر من ترك الصلاة متعمدا فقد كفر جس نے جان بوجھ کے نماز ترک کی عمدن قصدن جان بوجھ کے نماز چھوڑ دی اس نے کفر کیا بلکہ شیخ عبد القادر جیلانی رحمت اللہ علیہ یہ مثل اس وانن چھ دھزگیر سب دائمہ لفظن میں تین چھ فتوہ دیون جو بے نمازی ہوگا سلاسہ قرزوں میں توی مسلمان قبرستان اس منز دپن کے مسلمان قبرستان اس منز قرزوں سے دپن پوس بے نماز یا ایڈال چھ میراج سادسین بات کھون یہ چھن اللہ کی قسم پروردگار اور ضرورت کیا حضور صلی اللہ علیہ وسلم شام کا کھانا نوش فرماتے تھے صبح ناشتہ نہیں کھاؤ نہیں صبح ناشتہ تناول کرن دوز نہیں کھاؤ نہیں شام ناشتہ نہیں کھاؤن کہیں یہاں تک کہ اس حالات اس آسن پن گری اس حالات حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ بیان کرن یہ حضور صلی اللہ علیہ وسلم دنیا میں درائی تھے پتہ اس حضرت عائشہ صدیقہ نش کے واتن کھن چن اور جب وہ تناول فرماتی تھی پتہ اس وریا زیادہ ودن اور بیان دش کر میرا دل خوب روتا تھا میرا دل بس وریا زیادہ ودن دل تو اس ودن چشمانی مبارک کنی اس اوشتی وسان کیازی میں اس پہن پنن سرور دو عالم یاد صلی اللہ علیہ وسلم دم در دنیا میں یت حالت اس اندر کہ تیموشن ذات پور تناول کر کبھی بھی پیٹ بھر کر جاؤ کی روٹی نوش نہیں فرمائی یہ تو ہی ہوتی کہ بلکہ پنس یہ شکم مبارکہ سے اس کینی تھا ون گڑی حضرت نبی پاک صلی اللہ علیہ وسلم کہ ہم مونجی تے بے پرات پدبے میں بولو میراج صبح جو فجر نماز ساری شہ یہ چراس نہیں کہا یہ چراس نہیں کہا تیت حالات چی گسم کھڑا یت سانس علاقہ ترالس منز ایسے بھی کچھ مسجد مساجد ہے آس خبر آج چا پریزنٹ اس منز یمن مسجدن نو وقت اس بانگی اس گسم گسری اس نو بانگ اس پیغام دیتیو حضرت نبی پاک صلی اللہ علیہ وسلم اس خدر پیغام انیو میراجو اس فرمایو الصلاۃ معراج المؤمنین تو کریو پنس پروردگار سن ملاقات دوست کم بیش کس لیٹ سوری لڑکی سو ہم کلام پنس ربس سی نماز ہن ذریعے ون اگر اس نماز پرن چی تت نماز چون جانے آسن تت نماز چون زوی آسن یس نماز اس اللہ پاک اس قریب کریا سا نماز چیز خدا اس نیچ دوراو نی کات نماز یت نماز من نیس پنن پروردگار یاد پی پروردگار یاد پی بلکہ حدیث پاک اس اندر چومت یہ مثال انسان نماز میں جو دنیا کے خیالات مزا آسن دنیا سوچن باغاتن سید آسن نوکرین سید آسن مال سید آسن پراپرٹی سید آسن فرشتی شکرن عرض یا اللہ امیز بانسین خاطر کرو اس بد دعا اسی چینیس حکم از مزا چینیس گا پیل روب شک فرماوال امیز میں یہ میون خیال میں یہ سجدہ سمز یل سجدی نشتی فارغ گسن ومہی اس میون تشد اس من میون خیال یل ام نشتی شی مقلن ام اس میں یہ سلامتان میون خیال بغرس ما سلامتان یل خیال اس چی ون اس چی غافل یہی نماز فرمو نبی پاک صلی اللہ علیہ وسلم یہی چی عرشستان گسن فریاد رب اس نش یا اللہ ام کرنز میں زائد برباد ہیت کرن زائد برباد نبی پاک صلی اللہ علیہ وسلم فرمو ام سندس بتی چی نماز یون لائن یس اخ تمن دے چھنا سے تمن آسن تیت منجی نماز یون بارن تو امس بتی چی یون لائن بدعا کرن کرن گسن کمیس نیش پروردگار نیش یہ نماز دین امس پروردگار سن ملاقات سا نماز دیس یت نماز میں امس برابر تکبیر تحریمہ پیٹھ سلام تینا اس بس پروردگار مد نظر رب العالمین آسیس خیال اس منز میں چھو پروردگار وچھن تم اس کائنات کس بادشاہ اس بورکن جس میں کھرا اوشی پر اللہ اکبر اللہ تبارک و تعالیٰ شو ساری خود تھوت تو بور امی سین پتیش نفی کرن سر سے اتن سر سے نفی کرن پنیس بجرستی پنیس تھزرستی پنیس مالستی جائدارستی پراپرٹی تی اشید بن بچ سوا حضرت عائشہ
حضرت اللہ جل شان ہو یوت چھو او نماز چھو مین یس میں وون میراج و پیغام ام اللہ تبارک و تعالی نشانیات ہائی نبی پاک صلی اللہ علیہ وسلم اس تاتمہ جتنا خاص پت عطا کرنا سا جتنا نماز اوش علماء کرام فرماون تمام احکام ام حضور صلی اللہ علیہ وسلم اس پر نافذ گئی پروردگارن ترے احکام تم ساری چھ فرشی احکام یعنی زمین اس پر اس حضور صلی اللہ علیہ وسلم تشریف تھیت حکم اس انن جبریل امین علیہ الصلات والسلام مثال روزن ان حکم اس زکاة حکم اس وغیرہ وغیرہ احکام اس ام اس پر چھ فرض انجام دین اور یسا سے یہ نماز چھ یہ عرشک حکم ام قادر بلائی حضرت رسول پاک صلی اللہ علیہ وسلم اللہ تبارک و تعالی پانس نش اور یہ تک اتنا عطا یہ میں گرز یہ لے حضور صلی اللہ علیہ وسلم دینش دعوت ہے دین و پیغام ہے گئی طائف اس اندر اور تمہوں کر پا تمہن سے بد سلو کی یہ حضرت کیا تائم گو حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ کر عرض یا رسول اللہ صلی اللہ علیہ وسلم دنیا سمز کچھ ساری خود کٹھن یہ میں دو خود تشکا کٹھن دو یہ میں ساتھ ہے گزوہ حدث اندر گئی وہ دندانی مبارک شہید تم کو دو تشکا کٹھن تو انہیں زندگی اندر گزرے مد فرما عائشہ آ آخ دوش سچو سدو یہ میں ساتھ بہت طائف اس مزگوز دینش دعوت ہے خدا سن کلمہ ہے دموں کو میں سید بد سلو کی سو درد سو تقلیب شن میں ونتی چلن کین علماء چھ فرمان اج بدل کر اللہ پاکن تمس عطا میراج اور اس کے لئے